اقرأ باسم ربك الذي خلق خلق الإنسان من علق اقرأ وربك الأكرم الذي علم بالقلم علم الإنسان. الحمد لله وكفى الصلاة والسلام على رسول الله أما بعد. Yusuf kitab çıparan kitab-ı tevhid allezi huve hakkullahi alel abid. Şeyhülislam Muhammed bin Abdülvahhab rahmetullahi alesin kitab kitab-ı tevhid. Or atmazın Yusuf bab çıparan bab şimu Şeyhülislam rahmetullahi alhan navi thumutan kitab-ı tevhid. Or atmazın şimu yani ye bayan kurmutan zi توحید حاسا چھو اکس بندس پیٹھ مانن واجب اکس بندس پیٹھ حاسا چھو توحید اپناون توحید مانن واجب اور یزنی توحید چھو اس ونیو رات زی توحید کات چھو ونان اور ام پت کرے اس ام شکیا عدلہ بیان زی حاسا چھو بندن پیٹھ واجب سات عدلہ چھو شیخ الاسلام محمد بن عبدالوحاب رحمت اللہ علیہ یت بابس اندر انان یہ ثابت کرنے خاطر زی بندن پیٹھ ہسا چھو توحید مانن واجب اور اس یس رات اینڈچ اک آیت پری یتھ مز بلکہ ابن مسعود رضی اللہ تعالیٰ عنہ اس بیان کران من اراد ان ینظر الی وصیت محمد صلی اللہ علیہ وسلم التی علیہ خاتمہ فلیقرأ قوله تعالی. Yani yemis tahimiz yi irad asi zi suvuşha Rasul-i Akram sallallahu aleyhi ve sellem'in hinzan vasiyyat yatpert nimu muhar trov fal yakra kavlahu temiz pazi yi kavl parun. Su kavl kya şu? Kul ta'alav. Yani Nabi Akram sallallahu aleyhi ve sellem'in şuma hukum dini ya Rasulullah sallallahu aleyhi ve sellem tuy vanyu yuman ta'alav valiu atulu بکرو تو تلاوت یا بکرو تو تم چیز بیان ما حرم ربکم علیکم یہ تہند ربن تہند خاطر حرام کور گو اللہ تعالی چھو یتن حرام چیزن ہن ذکر کران اور تات مز یوزن حرام چیز چھو گوڈنک حرام چیز سو گو اللہ تو شرکو بہی شیئا زیت کرکھ نہ اللہ تعالی سیت کہن تی شریک گو حرام کردہ چیزو مزن چھ ساری کھت زیادہ حرام چیز سو گو شرک باللہ اللہ تعالیٰ سے شرکوت کرن الی قولہ یت قولستم و ان ھذا صراطی مستقیما یقینا یہ سا چھ میون وات مے ونی راست تم چھ سورۃ الانعام چھ آیت نمبر 151 پیٹھن 153 استم تے ایم پت ونی مے تو کرزو امیک متعالہ اور یہ سی آیت چھے یم آیت پر اس بے پر یوں ترجمہ مختصرا اللہ تعالی شو بیان کران قران مجید اس میں سورۃ الانعام اس میں قل تعالوا اطل ما حرم ربكم عليكم الا تشركوا به شيئا زی رسول اکرم صلی اللہ علیہ وسلم چھو ون تو فرمایو اے اللہ تعالی سند رسول یم لوکن ولیو بکرو تو است بیان یہ تہند ربن تہند خاطر حرام کور اور ام پتہ او بیان کرن حرام چیزو مز گوڈنیو کیا اللہ تو شرکو بہی شیئا زی تو کریو نو اللہ تعالی سے کہن تی اکھ چیز شریک اور شیئن ون میں رات چھو فی سیا کے نفی لہذا دی یہ عمومک مانا یعنی کہن تی اکھ چیز وبالوالدین احسانا اور بے حسا کرزو تی پنیس مالس مائے سے رود سلوک ولا تقتلو اولادکم من املاقین اور بے ہسا کرزو تی آت سید سیدن یہ تی ہسا کھوزن ولا تقتلو اولادکم تی ماسا کریو پنن اولاد قتل من املاقین رزق کے وجہ یا اس منو یہ خوف اسد زی ہے اگر اس اولاد زائی کور زائی اشم پگر رچن امس یہ کت کن رچن با امس لگنم پونس باقی امہ خوف چھ پتہ اک انسان امس کوری
آز یا تمہِ ساتہٕ ٲسۍ زِندَے دَفَن کَران اور آز آز چھِ پَتہٕ یعنی یٔڑ منٛزٕے سۄ قتٕل یِوان کَرنہٕ. اللہ تعالیٰ چھُ أمِس اِنسانَس وَنان نَحنوٗ نَرزُقُکُم وَإِیَّاہُم، أسۍ چھِ تۄہہِ تہِ رِزِق دِوان اور بیٚیہِ چھِ أسۍ تِمَن تہِ رِزِق دِنہٕ وٲلۍ. گوٚو ییٚتٮ۪ن چھُ اللہ تعالیٰ اَکھ مٲنۍتو تُہۍ اَکھ وعدٕ کَران اور بیٚیہِ أکِس اِنسانَس نصیٖحت کَران زِ ژٕ مہ سا کَرُن پَنٕنۍ اولاد قتٕل کینٛہہ اَمہِ غرضہٕ زِ تِمَن کِتھ کٔنۍ کھیٛاناو تہٕ چاناو بہٕ، بلکہِ یہِ پَزی نہٕ ژےٚ اَتھ غلط فہمی منٛز روزُن کِہیٖنۍ تہِ نہٕ، تِکیٛازِ أسۍ چھِکھ ژٕ تہِ کھیٛاناوان اور تِم تہِ کھیٛاناوَن وٲلۍ. وَلا تقرب الفواحش ما ظہر من ہوا ما بطن، اور بیٚیہِ مہ سا گژھ ژٕ فواحش یعنی فحش کامَن نزدیٖک تہِ نہٕ کِہیٖنۍ نہٕ، چاہے تِم ظٲہری ٲسۍتَن یا تِم بٲطنی ٲسۍتَن، یِم تہِ فحش کامہِ چھےٚ تِمَن نزدیٖک مہ سا گژھ ژٕ کِہیٖنۍ تہِ. وَلا تقتلوا نفس التي حرم الله الا بالحق، اور بیٚیہِ مہ سا کَرُن سُہ نفس سُہ جان قتٕل یُس حرام آسہِ قتٕل کَرُن سِوایے سُہ یُس حق آسہِ. گوٚو أسۍ ہٮ۪کو نہٕ قتٕل کٔرِتھ کٕہٕنۍ تہِ سِوایے سُہ یُس حق آسہِ، یعنی یُس شریعتَن ووٚن اورَے آ یہِ کٔرۍ وُن سا قتٕل. مثلاً اگر کانٛہہ اِنسان کٲنٛسہِ اِنسانَس قتٕل کَرِ سُہ چھُ واپَس قتٕل کَرُن، مگر اگر اِسلٲمی حکوٗمت آسہِ تیٚلہِ. یِتھَے کٔنٮ۪تھ اگر کانٛہہ شادی شُدہ اِنسان اللہ تعالیٰ بَچٲیِن سُہ بدکٲری کَرِ سُہ چھُ قتٕل کَرُن، یَتھ أسۍ سنٛگسار چھِ أسۍ وَنان. یِتھَے کٔنٮ۪تھ اگر جادوٗگر آسہِ سُہ چھُ قتٕل کَرُن. یِتھَے کٔنۍ اگر کانٛہہ جاسوٗسی آسہِ کَران سُہ تہِ چھُ قتٕل کَرُن، مگر تیٚلہِ ییٚلہِ اِسلٲمی حکوٗمت آسہِ. گوٚو یِم چھِ حق تِمہٕ یعنی یِمَن پٮ۪ٹھ چھُ حق یہِ زِ یِم ہٮ۪کوکھ أسۍ قتٕل کٔرِتھ. اَمہِ پَتہٕ اللہ تعالیٰ کَران بیان وَلا تقتلوا نفس التي حرم الله الا بالحق ذلكم وصاكم به لعلكم تعقلون، اللہ تعالیٰ چھُو تۄہہِ اَمِچ وصیت کَران تاکہِ تُہۍ بٔنِو عقل وٲلۍ یا تُہۍ ہیٚیِو عقلہِ کٲم. اَمہِ پَتہٕ اللہ تعالیٰ کَران بیان وَلا تقربوا مال اليتيم الا بالتي هي احسن، اور بیٚیہِ مہ سا گٔژھِو تُہۍ یتیٖم سٕنٛدِس مالَس قریٖب کینٛہہ، آ احسن طٔریٖق بہتر طٔریٖق ہیٚکِو گٔژھِتھ. حتٰ یبلغ اشدہ، ییٖتِس کالَس سُہ أسۍ وَنو جوان یا بالغ گژھِ ییٖتِس کالَس تٔمِس منٛز رُشُد یِیہِ. یعنی اَصٕل مسلہٕ کیٛاہ چھُ، ییٚلہِ اَکھ بَچہِ یتیٖم چھُ آسان أمِس چھِ آسان پرٛاپَرٹی، پَتہٕ چھُ آسان أمِس یعنی بیٛاکھ اَکھ مِثال أمِس آسہِ پیٚتٕر، یُس یہِ پیٚتٕر چھُ أمِس أمِس چھِ أمِس یتیٖم بَچہِ سٕنٛز پَرؤرِش کَرٕنۍ. أمِس یتیٖم بَچَس یِم أمِس پونٛسہٕ لَگَن یہِ ہیٚکہِ أہٕنٛزِ پرٛاپَرٹی منٛز تھوڑا کینٛہہ یعنی تیٖژاہ تُلِتھ یُتھ یہِ أمِس پٮ۪ٹھ خرٕچ کَرِ، یہِ چھُ جٲیِز. مگر یہِ پیٚتٕر گوٚژھ نہٕ ظٲلِم بَنُن کینٛہہ، یہِ پیٚتٕر گوٚژھ نہٕ أمِس سٲرٕے پرٛاپَرٹی کھیٚنۍ کینٛہہ أمِس یتیٖم بَچَس، بلکہِ یہِ گوٚژھ أہٕنٛدِ مالہٕ منٛز تیُتُے یعنی پنٛنہِ خٲطرٕ خرٕچ کَرُن یوٗتاہ أمِس پٮ۪ٹھ أمِس یتیٖم بَچہِ سٕنٛدِس پَرؤرِشَس پٮ۪ٹھ آسہِ خرٕچ یِوان. بیٛاکھ چیٖز، اگر أمِس یتیٖم بَچَس مِثال مٲنۍتو تُہۍ 3 لَچھ یا 4 لَچھ رۄپیہِ چھِ پرٛاپَرٹی، أمِس چھِ مٲلۍ ترٛٲومٕژ ییٖژاہ پرٛاپَرٹی پَتھ کُنَتھ، یہِ پیٚتٕر چھُ أمِس یہِ چھُ أمِس واریاہ زیادٕ رُت پیٚتٕر، یہِ چھُ دَپان یہِ چھُ وۄنۍ بِچور لۄکُٹ، ییٚلہِ بوٚڑ گژھِ 3 لَچھَن تہِ کیٛاہ ہیٚکہِ پَتہٕ یہِ کٔرِتھ، تھوڑا بہت کَرٕ ہا بہٕ أہٕنٛزٮ۪ن پونٛسَن کَرٕ ہا بہٕ کاربار، مگر حلال کاربار، تاکہِ تَتھ کاربارَس منٛز یِم پونٛسہٕ یِنہٕ، اگرَے 3 لَچھ چھِس أمِس گژھِ آسٕنۍ پَگاہ 10 لَچھ تاکہِ یہِ ہیٚکہِ ہا پَگاہ یِمَن پونٛسَن کینٛہہ کٔرِتھ. یہِ تہِ چھُ اَکھ بہتر طٔریٖقہٕ، یہِ تہِ ہیٚکہِ اَکھ اِنسان کٔرِتھ أمِس یتیٖم سٕنٛدِس مالَس سۭتۍ، تہِ چھُ اللہ تعالیٰ ییٚتٮ۪ن بیان کَران. وَ اَوفُل کَیلَ وَل میٖزانَ بِلقِسطِ، اور بیٚیہِ ییٚلہِ تُہۍ مینان تولان ٲسِو سُہ ٲسِو عدل سان تولان. لا نُکَلِّفُ اللّٰهُ نَفْسًا إِلَّا وُسْعَهَا، أسۍ چھِنہٕ کٲنٛسہِ اِنسانَس تیوٗتاہ بار ترٛاوان کینٛہہ یوٗتاہ نہٕ سُہ پَتہٕ ہیٚکی. وَ اِذَا قُلْتُمْ فَعْدِلُوا، اور ییٚلہِ تُہۍ کَتھ ٲسِو کَران تُہۍ ٲسِو عدل سان کَتھ کَران. وَلَوْ كَانَ ذَا قُرْبَى، اگر تُہۍ رِشتہٕ دار تہِ آسنو. اور اَمہِ پَتہٕ مثلاً یَتھ دِمہٕ ہا بہٕ مِثال یُتھُے آیہِ تَرِو فِکرِ، کانٛہہ اِنسان چھُ أمِس چھُ کُنہِ جایہِ رِشتہٕ یِوان، اور یُس زَن أمِس یہِ رِشتہٕ چھُ یِوان اَتٮ۪ن چھُ بیٛاکھ اِنسان أمِس آو پِرٛژھنہٕ أمِس لٔڑکَس مُتعلِق، مگر یُس یہِ لٔڑکہٕ چھُ أمِس یہِ لٔڑکہٕ چھُ أمِس واتان کینٛہہ، أمِس ییٚمِس لٔڑکَس مُتعلِق رِشتہٕ چھُ یِوان یہِ لٔڑکہٕ چھُ أمِس واتان
یمس متعلقن امس لڑکس متعلقن ویریفیکیشن آئی پرسن ہے یہ لڑکو کیوں چھ اسو سات نکاح کرن مگر یمس پرسان چھ امس چھ وے رشتہ دار امس ا پرسن امس رشتہ دار لڑکس متعلق دمس ہے یہ لڑکو کیوں اگر نہ یہ اصل لڑکا آسی اگر نہ یہ یعنی بہتر لڑکا آسی امس مس کی پرابلمس آسن امس پز نہ چھپاون آ تی انشاء اللہ تعالی کرن بیان و اذا قلتم فعدلوا یل تو کا تو اسو کران تو اسو عدل کران تات مس اگر چیتی تم رشتہ دار تہ آسنو اگر امس لڑکس مز یا امس کوئر مز کانہ کھوٹ اس تو استن یم رشتہ دار تہ شی امس ونن یس رشتہ ہیت چھ آمت تاکہ امس گوس تو پگہ دونک لگن کین و بی احد اللہ اوفو اور یم تہ واد شو کر متن تم کرو پور ذالکم وصاکم بہ ام چی چھ تو یم وصیت کرن لعلکم تذکرون تاکہ تو کریو نصیت حاصل و ان ھذا صراطی مستقیما اور یقینن یہ چھ میون سوز وات فتبعوه تو کریو سا امچی اتباع ولا تتبعوا السبل دوی ما سا کریو باکن وطن ہنس پیروی کیا باکن وطن پٹھ مو پکیو کیا کیازی فتفرق بكم عن سبیله تم ڈالنو تو امی اصلی واتی پٹھن یعنی رب سنی واتی پٹھن ذالکم وصاکم به تو شو امچ وصیت کرنا لعلکم تتقون تاکہ تو بنو متقی تو پرہیزگار کو یما سورۃ الانعام چ کی آیات یہ میں رات ونو تھی تھی کرزے یمن پٹھن گور کہ یم چھ عظیم آیت قرآن مجید چھ اور ات مزن چھ ایکس مسلمانس واریہ وصیت تہ نصیحت یوان کرن اللہ تعالیٰ سن طرفہ اس پزن یہ وصیت تہ نصیحت مانن ام پتن اس حدیث مبارک اس پرو بیان کرن معاذ رضی اللہ تعالیٰ عنہ سن حدیث مبارک حدیث چھ ان معاذ ذبن جبلن رضی اللہ تعالی عنہ قال معاذ رضی اللہ تعالی عنہ چھ بیان کران کنت ردیف النبی صلی اللہ علیہ وسلم علی حمار فقال لی دپا باسو اسس رسول اکرم صلی اللہ علیہ وسلم سیتن سوار کات پیٹن علی حمار اکس کھرس پیٹ اسے سوار عربک لوک اسن ات مز کہن تہ اب یعنی ساران زِ تِم ٲسۍ کھرس پٮ۪ٹھ سوار گژھان تِمن اوس نہٕ اتھ پٮ۪ٹھ زن یعنی یہِ گژھان کینٛہہ تتہِ اوس تتہِ کِس ماحولس منٛز اوس یہِ عام امہِ پتن ٲسۍ رسول اکرم صلی اللہ علیہ وسلم تہٕ معاذ رضی اللہ تعالیٰ عنہ أکِس کھرس پٮ۪ٹھ سوار تہٕ امہِ پتن فقال لی یا معاذ تہٕ مےٚ دیُت رسول اکرم صلی اللہ علیہ وسلم آلو اے معاذ رضی اللہ تعالیٰ عنہ اتدری ما حق اللہ علی العباد اے معاذ رضی اللہ تعالیٰ عنہ کیا ژٕ چھُکھا زانان ما حق اللہ کیاہ چھُ اللہ تعالیٰ سُنٛد حق علی العباد پنٛنٮ۪ن بنٛدن پٮ۪ٹھ وما حق العباد اور کیاہ چھُ بنٛدن ہُنٛد حق علی اللہ اللہ تعالیٰ ہس پٮ۪ٹھ قلتُ مےٚ دیُت جواب اللہ و رسوله عالم اللہ تعالیٰ چھُ زانان اور رسول اکرم صلی اللہ علیہ وسلم چھُ زانان یعنی بہٕ نہ حظ چھنہٕ پاے کیاہ چھُ حق اللہ تعالیٰ سُنٛد اور اللہ تعالیٰ ہس کیاہ چھُ پتہٕ سون حق یہِ نہ حظ چھنہٕ مےٚ پاے کِہیٖنۍ تہِ نہٕ امہِ پتہٕ یُتھُے رسول اکرم صلی اللہ علیہ وسلم بوٗز زِ أمِس چھنہٕ پاے کینٛہہ امہِ پتہٕ کوٚر رسول اکرم صلی اللہ علیہ وسلم بیان قال حق اللہ علی العباد ان یعبدوه ولا یشرکوا به شیئا بندن یُس زن حق چھُ اللہ تعالیٰ سُنٛدن سُہ چھُکھ یہِ زِ تِم کرن تہنٛزٕے یوت عبادت اور تٔمِس سۭتۍ کرن نہٕ کٕہٕنۍ تہِ چیٖز شِرکوت یِہوے چھُ سون ٹاپِک یعنی یِہوے چھُ سٲنِس یتھ بابس سۭتۍ رِلیٹِڈ پویِنٛٹ زِ أکِس انسانس چھُ توحیٖد اپناوُن تِکیازِ یہِ چھُس واجِب اور أمِس چھُ شِرک ترٛاوُن و حق العباد علی اللہ اور وۄنۍ چھُ اللہ تعالیٰ ہس حق پنٕنٮ۪ن بنٛدن ہُنٛد کیاہ حق چھُس اللہ یعذب من لا یشرک به شیئا زِ سُہ گوٚژھ نہٕ پتہٕ تِمن عذاب کرُن کینٛہہ ییٚلہِ نہٕ تِم شِرک کرن نہٕ کِہینۍ تہِ نہٕ یعنی یہِ چھُ دُطرفہ یعنی ییٚلہِ اکھ انسان اللہ تعالیٰ سٕنٛزٕ یوت عبادت کرِ تٔمِس سۭتۍ کرِ نہٕ شِرکوت کِہینۍ تہِ پتہٕ چھُ اللہ تعالیٰ ہس تہِ یہِ حق بنان زِ اللہ تعالیٰ تہِ کرِ نہٕ أمِس بنٛدس پتہٕ عذاب کینٛہہ گوٚو ییٚلہِ نہٕ اکھ انسان شِرک کرِ کینٛہہ تٔمِس کرِ نہٕ اللہ تعالیٰ عذاب تہِ کینٛہہ قلتُ مےٚ کوٚر عرض افلا اُبشر الناس یا رسول اللہ صلی اللہ علیہ وسلم تیٚلہِ حظ چھُ یہِ سہل أسۍ کرو نہٕ أزکہِ پٮ۪ٹھ شِرک کِہینۍ اسہِ نہٕ اللہ تعالیٰ تیٚلہِ عذاب کری یہِ چھِ ساروی کھۄتہٕ بہتریٖن خۄشخبری کیاہ یہِ خۄشخبری وَننا تیٚلہِ بَر
رسول اکرم صلی اللہ علیہ وسلم پنن یمن صحابن پنن ساتھین قال لا تبشرهم دمرک نہ یمن مدی یہ بشارت یمن مبوزنا یہ خوش خبری کیا کیازی فیتقلو تم تھونے اوت پٹھن تم تھونے تم دبن والا شرک یوت چھن کرن کیا باقی کرو چونکہ صحابن متعلق ہیکو نہ اسی ون تھین لیکن یہ شپت اصلی اس متعلق اگر اس ازکن مطلب مسلمانن ون شرک یوت چھن کرن کیا باقی یہ خوش گژھو تی کرو پتہ وچھو تی تم کوتہ بڑ گناہ کرن تیل یل تمن یت کن ڈیل دین اصلی یہ درواز بند کرن خاطر رسول اکرم صلی اللہ علیہ وسلم فرمو لا تبشرهم نا یمن مدی خوش خبری کیا کیازی فیتقلو تی کیازی تم کتاونای اوت پٹن تم دپنای والا یعنی تیل چھن شرک یوت کرن باقی یہ خوش گژھ تی کرو اس اخرجاه فی الصحیحین یہ یعنی بخاری مسلمچ روایتن دونونی صحیح کتابن اندر ویسی معاذ رضی اللہ تعالیٰ عنہ سن حدیث مبارک چھو امہ تلن تہ اس یہ تران فکر زہ اخ بند امس پہ واجب زہ یہ اپنائے اللہ تعالیٰ سن توحید یہ اپنائے اللہ تعالیٰ سن توحید شرک کرنے کی اور اللہ تعالیٰ چھو امس یہ انعام دیوان زہ اللہ تعالیٰ کرنا امس عذاب کہین اور یل عذاب کرس کہین یعنی تیل کرس داخل جنت گو یم آس سات دلیل زہ اکس مسلمانس پہ چھو توحید اپناون واجب ام پتہ چھو شیخ الاسلام یت مز کیا مسائل کران بیان فیہ مسائل یت مز چھ کیا مسائل یم اس بیان کرو یعنی یم زن اس سات دلیل پاری یمو تل کیا چھ اس تران فکر توے چھ می کتاب التوحید باسان سو کتاب یت اگر نہ انسان شرح کر تی ات چھ یمو مسائل سدن پانی یمن دلائلن ہن شرح گسان گو گوڈنک الاولا گوڈنک مسئلہ یس اس ام پیٹن فکر تور الحکمت فی خلق الجن والانس گۄڈنیٚتھ توٚر اسہِ یہِ فِکرِ زِ کیاہ حِکمت چھےٚ یا کیاہ مقصدا چھُ یا کیازِ چھِ آمٕتۍ پٲدٕ کرنہٕ جِن تہٕ انسان اسہِ توٚر سُہ فِکرِ وما خلقت الجن والانس الا ليعبدون زِ اللہ تعالیٰ ہن چھِنہٕ جِن تہٕ انسان کٔرمٕتۍ پٲدٕ سِوایے ییٚمہِ مقصد موٗجوٗب زِ تِم کرن اللہ تعالیٰ سٕنٛز عبادت گوٚو اکھ توٚر اسہِ یِمو عدلو سۭتۍ یہِ فِکرِ زِ جِن تہٕ انسان کیازِ چھِ آمٕتۍ پٲدٕ کرنہٕ اللہ تعالیٰ سٕنٛدِ عبادت خٲطرٕ الثانية دیم مسئلہ ان العبادت هي التوحید عبادت چھ اصل توحید لان الخصومت فیه تکیازی جگڑ تہ اوس گژھان اتھ منزی یعنی کفار یم زن ٲسۍ تمن کتھ پیٹھ گٔے لڑٲے رسول اکرم صلی اللہ علیہ وسلم سۭتۍ صرف اتھ پیٹھ ییٚلہِ تمن وننہٕ آو توحید اپنٲیو سا اور شرک ترٲیو سا یِم تۄہہِ یِم بُت چھُوکھ پَنٕنۍ معبوٗد بَنٲومٕتۍ یِم ہسا چھِنہٕ تُہٕنٛدۍ معبوٗد کیٚنٛہہ بلکہِ یہِ ہسا چھُ شرک تُہُنٛد رۄب چھُ صرف اکھ تَوَے آو وَننہٕ اصل عبادت یۄس زَن چھےٚ سۄ ہسا چھےٚ توحیٖد اور تِکیٛازِ جگڑٕ تہِ اوس گژھان أتھۍ منٛزٕے اور یِہوٚے دعوت ٲسۍ نہٕ مانان مکٕکۍ مُشرِک تہِ نہٕ کِہیٖنۍ تہِ نہٕ ترٛیٚیِم یُس زَن اَمہِ پٮ۪ٹھ فٲیدٕ چھُ اَسہِ گژھان حٲصِل مسلہٕ چھُ نیران اَن مَلَم یتی بِہی لم يعبد الله ففيه معنى قوله يعني يوزن تريم ام بتن مست چھ نیرن ان من لم ياتي به يعني يمس نو يگو حاصل يا يمس نو ي توگ اپناون کیا لم يعبد الله ففيه تم کرن الله تعالی سنس عبادت تل کیہن تے یعنی يمس انسانس نو توحید چھن کیہن تے زن تہِ کٔر نہٕ تٔمۍ اِما عبادتٕے تی چھُ اللہ تعالیٰ سورت الکافرونس منٛز تہِ فرماوان ولا انتم عابدون ما اعبد أسۍ ہسا چھِنہٕ تِہنٛز عبادت کران کِہینۍ تہِ نہٕ یعنی أسۍ ہسا کرو نہٕ تِہنٛز عبادت کِہینۍ تہِ یعنی تُہۍ چھِو نہٕ کران تِہنٛز عبادت کِہینۍ تہِ نہٕ یِہنٛز أسۍ چھِ عبادت کران گوٚو فِکرِ چھُ تران ییٚمِس نہٕ توحید گوٚو حٲصِل تٔمِس گوٚو نہٕ کٕہٕنۍ تہِ نہٕ چیٖز حٲصِل الرابعۃُ ژوٗرِم چیٖز الحکمتُ فی ارسال الرسل اَتھ یِمن عدلن منٛز توٚر اَسہِ یہِ تہِ فِکرِ زِ رسوٗل کیازِ ٲسۍ آمٕتۍ سوزنہٕ کیازِ ٲسۍ یِوان رسوٗل سوزنہٕ اَسہِ توٚر فِکرِ اللہ تعالیٰ چھُ کران بیان وَلَقَدْ بَعَثْنَا فِی کُلِّ اُمَّتٍ رَسُولًا اَسہِ سوٗز پرٛٮ۪تھ أکِس اُمَّتَس منٛز رسوٗل مقصد کیاہ اوس اَن یَعْبُدُوا اللہ تاکہِ تِم وَنن لُکن اللہ تعالیٰ سٕنٛز یوت عبادت کٔرِو وَجتَنِبُوا الطَّاغُوتَ اور طاغوٗت یعنی اوترُکُت طاغوٗت طاغوٗت ترٲیوُکھ سا طاغوٗتَن ہِنٛز عبادت مہ سا کٔرِو کِہیٖنۍ تہِ
تاغوت کیا حقو امچ ای برون کن بی وضاحت پوچھے مسئلہ ان الرسالت عمت کل امت زی رسالت اس پرت اکس امت اسمز منی موجود یا سوزن آمتن یعنی پرت اکس امت اسمز حاصل اس اخر رسول آمتن لہذا عذر چلنے کنسی نے پرت اکس امت اسمز آ رسول لہذا وچلنے یعنی کہندہ پھے منش بوسن دعوت یا میتورن فکری تی چلنے کیا آ کیا لوگ آسن تیم مثلا کان شخص چھو دیوت چھو بزرگ گومت واریا زیادہ ام چھن کتا وقت ترام یورش فکری کہین تن ام اس شاو کان شخص ام ون مس اسلام ام اس تورن یی فکری کہین کیا ام اس تی کر اللہ تعالی عذاب یا یتھ کن چھو کان جنگل اسمز بسان ام اس نشتی بوت نو زہن تن اسلام یا یتھ کن اتن باقی تیم شخص یمزن مختلف یعنی وجہ سۭتۍ تِمن نِش آسہِ نہٕ اسلام ووتمُت کِہینۍ تہِ کیاہ تِمن کَرِ اللہ تعالیٰ عذاب نہ مُستد احمدس منٛز چھِ اکھ رِوایتن یِمن کَرِ اللہ تعالیٰ قیام تہٕ کِتھ اکھ رسوٗل مبوٗس یِمن کُنتھ اکھ رسوٗل سوزِ یِمن کُنتھ پتہٕ دَپیکھ بہٕ سوزنو اکھ رسوٗل تُہۍ أنۍ زیو تٔمِس پٮ۪ٹھ ایمان یُس سُہ ونیو تی چھُ کرُن دَپیکھ آ یعنی یِمن یہِ گۄڈٕنیتھٕے وَننہٕ امہِ پتہٕ سوزِ اللہ تعالیٰ یِمن کُن رسوٗل سُہ رسوٗل دِ یِمن رسوٗل دِ گۄڈنیُکُے یِمن حُکُم دَپیکھ ؤسِو سا یہِ کیٛاہ جہنمس منٛز مگر یِم دوٚپُن ہے أسۍ چھِ وَنان وٕنکیٚس أسۍ بَچو کُنہِ پٲٹھۍ جہنم نِش یہِ رسوٗل کَتہِ یہِ چھُ وَنان أسۍ ؤسِو جہنمسٕے منٛز تِم مان یعنی یُس پَتہٕ تٔمِس رسوٗل سُنٛد حُکُم مانن یِم جہنمس منٛز وَسن تُہنٛدِ حُکمہٕ سۭتۍ تِمے یعنی تِم آسن کامیاب لُکھ تِمے گژھن جنتس کیازِ یُس ہسا تِمن جہنم یہِ تَمہِ ساتہٕ ہاونہٕ سُہ آسہِ تِہنٛدِ خٲطرٕ جہنم کیٚنٛہہ بلکہِ آسہِ سُہ تِہنٛدِ خٲطرٕ جنت سُہ رسوٗل کیازِ تِمن کُن سوزُن تاکہِ تِمن پٮ۪ٹھ تہِ گژھِ حُجت قٲیِم تِمن کُن اوس اسلام آمُت شیٚیہِ مسلہٕ ان دیٖن الانبیاء واحد زِ تمام انبیاءن ہُنٛد دیٖن چھُ اوسمُت اکوے سُہ گوٚو اسلام ییٚتہِ چھُ باسان اڑٮ۪ن شاید یعنی پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم تنہٕ پٮ۪ٹھ چھُ اوسمُت اسلام نہ آدم علیہ صلاتُ وسلام سٕنٛدِس پٮ۪ٹھ چھُ اوسمُت اسلام پتہٕ چھِ اتھ منٛز شریعت بدلان صرف چھِ اتھ منٛز شریعت بدلان اسلام اوس گۄڈنِکۍ پٮ۪ٹھٕے دیٖن اصابیہ سٔتِم مسلہٕ یُس زن چھُ المس الطُل قبیٖرہ یہِ چھُ بوٚڑ بار مسلہٕ کیاہ ان العبادت اللہ لا تحصل الا بالکفر بالطاغوت زِ عبادت چھنہٕ تیٖتِس کالس یعنی امیُک حٲصلہٕ چھُنہٕ تیٖتِس کالس کِہینۍ تہِ نہٕ ییٖتِس کالس نہٕ طاغوتس یی انکار کرنہٕ یعنی کانٛہہ شخص چھُ کران کٲم یہِ چھُ نٮ۪ماز تہِ پران روزٕ تہِ پران سورُے مگر یورٕ چھُنہٕ قبرِ اِنکار کران یورٕ چھُ قبرِ پٮ۪ٹھ کلا آسان پھاٹناوان یورٕ چھُ باقین کُلین آسان نمان یہِ چھُ یورٕ اللہ تعالیٰ سٕنٛز عبادت تہِ کران یہِ عبادت لگہِ نہٕ أمِس کِہینۍ تہِ أمِس گژھِ نہٕ امہِ سۭتۍ کِہینۍ تہِ حٲصِل کیازِ الا بالکفر بالطاغوت ییٖتِس کالس نہٕ یہِ باقین طاغوتن ترایہِ ییٖتِس کالس نہٕ یہِ باقین طاغوتن انکار کرِ ففیٖہِ معنا قولِہِ اور امیُک معنی چھُ یتھ اللہ تعالیٰ سٕنٛدِس قولس منٛز تہِ فَمَن يَكْفُرْ بِالطَّاغُوتِ وَيُؤْمِن بِاللَّهِ اللہ تعالیٰ چھُ کران بیان فَمَن يَكْفُرْ بِالطَّاغُوتِ اور ییٚمۍ ہسا طاغوتن ہُنٛد انکار کوٚر وَيُؤْمِن بِاللَّهِ اور پتہٕ اوٚنُن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان یعنی امہِ آیتہِ تتھ چھُ زن تران فِکری ایمان لگن تیٖتِس کالس کُنے ییٖتِس کالس گۄڈٕنٮ۪تھ سٲری طاغوت ییٖتِس کالس اللہ تعالیٰ ہس ورٲے باقین ہِنٛز عبادت تراوو اور تی چھُ امیُک معنی حقیٖقتن اور پتہٕ چھُ اللہ تعالیٰ برونٛہہ کُن کران تٔمۍ کٔر أکِس مضبوٗط کڑس تھپھ یعنی ییٚمہِ منٛز نہٕ سُہ پتہٕ یعنی سُہ مضبوٗط کڑٕ یُس نہٕ یعنی ییٚمہِ منٛز نہٕ یہِ واپس نیرِ کِہینۍ تہِ نہٕ یعنی أکِس مضبوٗط کڑس سُہ چھُ ایمان کڑٕ اور یُس واتنایہِ أمِس پتہٕ جنتس تام گوٚو ییٖتِس کالس نہٕ اکھ انسان باقین ہٕنٛز عبادت ترایہِ اللہ تعالیٰ سٕنٛز یوت عبادت کرِ تیٖتِس کالس چھُنہٕ أمِس یِمو عبادتو سۭتۍ یِم یہِ کران چھُ اگر یہِ تحجُد گُزار تہِ آسہِ أمِس چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ یِمن تحجُدن ہُنٛد استامینا ٲٹھِم فٲیدٕ یُس زن امہِ منٛز حٲصِل چھُ گژھان سُہ چھُ ان طاغوت عامن فی کُلہِ ما عبید من دون اللہ طاغوت یُس زن چھُ یہِ چھُ عام فی کُلہِ ما عبید من دون اللہ اللہ تعالیٰ ہس ورٲے ییٚمِچ تہِ عبادت چھِ یِوان کرنہٕ تتھ چھِ أسۍ ونان طاغوت پتہٕ کانٛہہ انسان کُلِس ٲسۍ تن نمان کانٛہہ انسان کُنہِ قبرِ ٲسۍ تن نمان پتہٕ کانٛہہ انسان کٲنٛسہِ زندٕ انسانس برونٛہہ کٲنٛسہِ سجدٕ ٲسۍ تن کران یا مُختلِف چیٖزن ٲسۍتن سجدٕ کران تِمن دُعا منٛگان تِمن اولاد منٛگان یا دان دِوان پتہٕ دپان یہِ ہسا دِ مےٚ اولاد یا مُختلِف قٕسمٕکۍ یعنی یِم زن شِرکیہ اعمال چھِ تِم کران
تم سٲری چھِ طاغوت ییٖتِس کالَس نہٕ تِمو نِش واپَس پھیرِ تیٖتِس کالَس چھِنہٕ أہٕنٛز کٕہٕنۍ تہِ عبادتَن قبوٗل اور أتھۍ چھِ وَنان طاغوت اللہ تعالیٰ چھُ وَنان ییٖتِس کالَس نہٕ طاغوتَس اِنکار کَرَس تیٖتِس کالَس چھِنہٕ عبادتَس کٕہٕنۍ تہِ شوٗب اور تیٖتِس کالَس چھُکھ نہٕ موٗمِن کِہیٖنۍ تہِ نہٕ اَتاسیا نٔیِم مَسلہٕ اِزام شانہِ صلاتِل آیاتِل محکماتی فی صوٗرتِل انعام اِن دَ صلف زِ یِم زَن محکم آیات چھِ صوٗرت الانعام چھِ ترٛےٚ آیت یِمن ہِنٛز کۭژاہ شان تہٕ کۭژاہ عظمت چھِ ٲسمٕژ اسلافن نِش اور وفیٖہی اشرُ مسائل اتھ منٛز چھِ دہ مسلہٕ یِتھ کٔنۍ اَسہِ پَتھ کُنَتھ ووٚن زِ یعنی یتیٖم سٕنٛدِس مالَس چھُنہٕ یعنی زاگُن کینٛہہ باقٕے اتھ منٛز چھِ یِم دہ مسلہٕ تقریٖباً سۄمبان اور مگر وٕچھِو تُہۍ یِمن ترٛٮ۪ن آیتن یُس زن یعنی سلفن نِش سانٮ۪ن صحابن نِش یا سانٮ۪ن ایمن نِش چھِ ٲسمٕژ واریاہ زیادٕ شان مگر وٕچھو سا گۄڈنیُکُے مسلہٕ یُس زن اتھ منٛز چھُ وفیٖہا اشرُ مسائل اولہا النہی عن الشرك اتھ منٛز تہِ یُس زن گۄڈنیُکُے چھُ سُہ چھُ یہِ زِ شِرکہٕ نِش چھِ آمٕژ ممٲنیت کرنہٕ اللہ تُشرکوا بِہِ شیئا یِم دہ یعنی احکام چھِ آمٕتۍ یِمن سورت الانعام چٮ۪ن یِمن ترٛٮ۪ن آیتن منٛز بیان کرنہٕ مگر گۄڈنیُکُے یُس زن چیٖز چھُ سُہ چھُ یہِ زِ شِرک ترٲیِو سا تِکیازِ سلف تہِ ٲسۍ سمجان یِہوے زِ یِم آیتن ہِنٛز یِم زن یہِ عظمت چھِ مگر ساروی کھۄتہٕ یُس زن عظیٖم کٲم چھِ اتھ منٛز سۄ چھِ یہِ زِ اکھ انسان ترایہِ شِرک ول آشرہ اور دٔہِم مسلہٕ یُس زن چھُ تہٕ یہِ پرو أسۍ اینڈُک مسلہٕ الآیات المحکمات فی سورت الاسرا یِم زن سورت الاسرا چھِ محکم آیات چھےٚ اور اَسہِ چھُ پٔتمہِ لَٹہِ تہِ کوٚرمُت یعنی بیان محکم کَتھ چھِ أسۍ وَنان متشابِہات کَتھ چھِ أسۍ وَنان یہِ چھُ اَسہِ فضائل القرآن کِس تَتھ درسَس منٛز کوٚرمُت بیان تہٕ کیٛاہ چھِ وَنان دَپان تِم تہِ ہسا چھِ محکم آیات وفیٖہا ثمانیہ اشارہ مسعلہ اور تِمن منٛز ہسا چھِ اردہ مسلہٕ یعنی سورت الاسرا چٮ۪ن آیتن منٛز چھِ کۭتیاہ اردہ مسلہٕ آمٕتۍ بیان کرنہٕ بدا اللہ بِقولِہِ اللہ تعالیٰ ہن چھِ تِم مسایل کٔرمٕتۍ ییٚمہِ قولہٕ سۭتۍ شروٗع لا تجعل مع اللہ الہن آخر زِ اللہ تعالیٰ سۭتۍ مہ ہسا بنٲیِو تُہۍ بیٚیہِ کانٛہہ الہ بیٚیہِ کانٛہہ معبوٗد بیٚیہِ کٲنٛسہِ مہٕ مٔنٛگِو یا مدد یا کُنہِ تہِ قٕسمٕچ مدد یا بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت مہ ہسا کٔرِو کِہیٖنۍ تہِ نہٕ کیٛازِ فتقعد مذمومًا مضموٗمم مخضوٗلا تِکیٛازِ اگر اکھ اِنسان اللہ تعالیٰ سۭتۍ بیٚیہِ کانٛہہ الہ بیٚیہِ کانٛہہ معبوٗد بَنایہِ اللہ تعالیٰ کَرِ أمِس ذٔلیٖل اور اللہ تعالیٰ یہِ بَنہِ بے یارو مَدَدگار أمِس آسہِ نہٕ کٕہٕنۍ تہِ نہٕ معاوِن و مَدَدگار أمِس شخصَس یُس اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کٲنٛسہِ ہِنٛز عبادت یا بیٚیہِ کٲنٛسہِ چھُ سَمجان یہِ تہِ ہسا چھُ الہ یہِ تہِ ہسا چھُ معبوٗد أمِس تہِ ہسا چھُ طاقت أمِس تہِ ہسا چھُ پاوَر وَختمہ بِقولِہِ اور یُس زَن ٲخرَس پٮ۪ٹھ چھِ پَتہٕ یِم آیات اِختِتامَس پٮ۪ٹھ اللہ تعالیٰ چھُ بیان کَران وَلا تَجعل مع اللہ الہن آخر فتلقى فی جہنم ملوماً مدحورا زِ تُہۍ مہ ہسا بَنٲیِو اللہ تعالیٰ سۭتۍ بیٛاکھ اَکھ معبوٗد کینٛہہ تُہۍ مہ ہسا دٔپِو اللہ تعالیٰ ہَن چھُ یِمَن تہِ تھوٚمُت پاوَر یِمَن تہِ چھَنہٕ اٮ۪تھارٹی دِژمٕژ یِم تہِ ہٮ۪کَن کینٛہہ کٔرِتھ کیٛازِ اگر تُہۍ یہِ کوٚروٕ اللہ تعالیٰ کَرِوٕ تۄہہِ جہنمَس منٛز دٲخل کِتھ کٔنٮ۪تھ ذٔلیٖل تہٕ بیٚیہِ رُسوا کٔرِتھ کَرِوٕ تۄہہِ اللہ تعالیٰ اَتھ جہنمَس منٛز دٲخل اگر تُہۍ اللہ تعالیٰ سۭتۍ سۭتۍ بیٚیہِ کانٛہہ الہ بَنووَن اور وَنَبَّحَنَ اللّٰهُ سُبْحَانَهُ عَلٰى عِظَمِ شَأْنِ هٰذِهِ الْمَسْأَلَۃ بِقَوْلِهِ اور پَتہٕ کٔر تَنبیٖہ اللہ تعالیٰ ہَن اَمہِ عظیٖم مسلہٕ چٮ۪ن ییٚمہِ قولہٕ سۭتۍ ذٰلِكَ مِمَّا اَوحٰى اِلَيْكَ رَبُّكَ مِنَ الْحِكْمَةِ اور یہِ ہسا چھِ تِم حِکمت چھُ تِمو کَتھو منٛز یِم تُہُنٛد رۄبَن تۄہہِ کُنَتھ وَہَے کٔر یعنی مُراد چھُ یہِ زِ حِکمت چو کَتھو منٛز یا دانٲیی چو کَتھو منٛز ساروی کھۄتہٕ بہتریٖن کَتھ چھو یہِ زِ توحیٖد اَپنٲیِو اور اللہ تعالیٰ سۭتۍ مہٕ بَنٲیِو بیٚیہِ کانٛہہ شریٖک کِہیٖنۍ تہِ نہٕ چوٗنٛکہِ سون یُس زَن وقت اوس سُہ مۄکلیو آز گوٚو بوٚڈ دَرٕس تہٕ اللہ تعالیٰ کَرو أسۍ زارٕ پار اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن مغفرتَن اور بیٚیہِ دِن اَسہِ زیادٕ زیادٕ عبادت کَرنُک توفیٖق وآخر دعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ